السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بہٕ ظفر احمد بٹ چھُس بہٕ بیٚیہِ أکِس صوٗفی گُنماتھ، صوٗفی بُزرگ سٕنٛدِس مرقدِ شریٖفس پٮ۪ٹھ ووتمُت۔ اور اَمہِ برونٛٹھ تہِ ووٚن مےٚ زِ تۄہہِ، یۄس یہِ اکھ سیٖریٖز اکھ بہٕ ہاوان چھُس تۄہہِ، اَمیُک اَکوے نچوڑ چھُ زِ یُس سون کٲشُر تصوف، کٲشُر صوٗفیت آز برونٛٹھ 50 ؤری برونٛٹھ برونٛٹھ ٲس، اور یِمو کِتھ پٲٹھۍ اوس یہِ پَنُن یہِ ماے تہٕ محبت یَتھ کٔشیٖرِ منٛز پھٔہلومُت، اور سُے ماے تہٕ محبت ہٮ۪تھ پَکنٲو یِمو یہِ تصوف برونٛٹھ۔ اور وٕنکیٚس وَنہٕ بہٕ خاص کر، وٕنکیٚس چھُس بہٕ حضرت بل کِس بَرلَبہِ سڑک چھُ اکھ قبرستان اکھ، یَتھ قبرستانَس منٛز کٔشیٖرِ ہُنٛد اکھ تھدِ پایُک بیٛاکھ اکھ بُزرگ، یِم زَن آز برونٛٹھ 50 ؤری، 52 ؤری ییٚمہِ عالمہٕ ظٲہری طور رۄخصت چھِ درٛامٕتۍ، تِمن ٲسۍ وَنان علی محمد بٹ صٲب۔ علی محمد بٹ صٲب، یِمن زَن مرشدِ پاک میٖر محمد ٲرزال صٲب ٲسۍ، یِم زَن بڈگامِکۍ روزن وٲلۍ ٲسۍ، تھدِ پایِکۍ صوٗفی بُزرگ ٲسۍ۔ اور وننہٕ چھُ یِوان زِ یۄس تِمن ہٕنٛز پانہٕ ؤنۍ سنگت ٲس، سۄ ٲس حضرت رحیٖم صٲب سوپورۍ رحمتہ اللہ علیہ صٲبس سۭتۍ۔ دوٚیِم کتھ چھِ، یِہٕنٛز بہٕ کتھ چھُس کران، علی محمد بٹ صٲب، یِمن ونان ٲسۍ شیر علی باغوان۔ یِہٕنٛز شٲعری چھےٚ بازرس منٛز وٕنکیٚس واریاہ کم۔ انشاءاللہ الرحمن، مےٚ چھُ تتھ قدم تُلمُت، یہِ چھُ تۄہہِ سارنٕے پَے زِ سۄ گژھِ انشاءاللہ الرحمن کینٛہہ ٹایمہٕ پتہٕ گژھِ سۄ رِلیٖز تہِ، یتھ منٛز 13، 14 شٲعرن ہٕنٛدۍ، تِمو شٲعرو منٛز چھُ اکھ شٲعر، یِم تہِ یِمن شیر علی باغوان صٲب رحمتہ اللہ علیہ ونان ٲسۍ۔ آلریڈی چھےٚ یِہٕنٛز کِتاب اکھ بازرس منٛز، یتھ زن ناو اوس أنٛدٕرۍ وٕزٕنۍ۔ تتھ منٛز چھِ کینٛہہ 19 پٮ۪ٹھ 20 تامتھ یِہٕنٛزٕ غزلہٕ کینٛہہ، مطلب، لیکھنہٕ آمژٕ۔ تہٕ مگر وٕنہِ چھنہٕ تِم بازرس منٛز ایویلیبل کینٛہہ۔ وٕنکیٚس چھےٚ کینٛہہ کُنہِ کُنہِ جایہِ کٔشیٖرِ منٛز چھِ کینٛژن نفرن نِش، یِم زن میٲنۍ ٹٲٹھۍ چھِ، خاص کر ونہٕ بہٕ شایدہ صٲب چھِ پامپوری، شایدہ پامپوری صٲب، تِمن نِش چھُ یِمن ہُنٛد لِٹریچر کینٛہہ، یتھ پٮ۪ٹھ تِہٕنٛز شٲعری چھِ، یِم زن بے لوث کٲم چھِ تصوفس پٮ۪ٹھ کران۔ نثار احمد صوٗفی صٲب چھِ، تِمن نِش چھُ یِمن ہُنٛد لِٹریچر کینٛہہ، یِم کٔشیٖرِ ہٕنٛدِ خٲطرٕ، یِمن اہلِ تصوف کٮ۪ن یِمن گُنماتن، یِمن شٲعرن ہٕنٛدِ خٲطرٕ واریاہ کٲم چھِ کران۔ اور مےٚ ناچیزس نِش تہِ چھُ یِہُنٛد کینٛہہ جمع کوٚرمُت، اور یِہٕنٛز سوشل لایف یۄس یِہُنٛد سوانحِ حیات اوس، سُہ چھُ مےٚ لیوٚکھمُت۔ انشاءاللہ الرحمن سُہ یی کینٛژھ ٹایمہٕ پٮ۪ٹھ، مگر تَمہِ برونٛٹھ آس بہٕ اَمہِ پٔرپز خٲطرٕ تۄہہِ نِش آز برونٛٹھ کَنہِ بیٚیہِ، زِ بہٕ ہاوٕ تۄہہِ یِم فقیٖر شیر علی باغوان صٲب، یعنی کہِ علی محمد بٹ صٲب رحمتہ اللہ علیہ، یِم ٲسۍ اصلی روزن وٲلۍ ییٚمے درگاہٕکۍ۔ اور درگاہ ٲسۍ یِم روزان أنٛدرِمہِ جایہِ، ییٚتٮ۪تھ مےٚ بیک سایڈس چھِو تُہۍ وٕچھان حظ، ییٚتٮ۪تھ زن اَسہِ نبی نازنیٖن صلی اللہ علیہ وسلمن ہُنٛد مویہِ مُقدس محفوٗظ چھُ درگاہ شریٖف حضرت بل۔ أتھۍ سۭتۍ اوس اکھ اَتٮ۪تھ محلہٕ اکھ، تٔتھی ٲسۍ یِم روزان۔ پتہٕ گٔے اَتھ کینٛہہ، مطلب، ییٚتٮ۪تھ گوٚو چھُ، اَتٮ۪تھ کوٚرُکھ یہِ، اَمہِ منٛز مکان وکان تُلِکھ۔ تَمہِ پتہٕ کوٚر یِمو یِم بیٚیہِ سایڈس شِفٹ، اور وٕنکیٚس چھِ یۄس تِمن ہٕنٛز فیملی چھِ، سۄ چھِ روزان تٔتھی۔ اور انشاءاللہ الرحمن، یِنہٕ وٲلِس وقتس منٛز ہاوٕ بہٕ تِمن ہٕنٛز شٲعری تہِ۔ سۄ تہِ چھِ مےٚ، کینٛہہ غزلہٕ چھِ مےٚ تٕہٕنٛز بازرس منٛز ترٛاومَژٕ۔ اگرے کٲنٛسہِ ضروٗرت آسہِ تہِ، تِم کرن رٲبطہٕ اَسہِ سٲنِس ظفر بٹ پیجس پٮ۪ٹھ، انشاءاللہ الرحمن بہٕ سوزٕ سۄ تۄہہِ۔ اور یِم زن شیر علی باغوان صٲب رحمتہ اللہ علیہ ٲسۍ، یِمن تہِ ٲسۍ کٔشیٖرِ منٛز اکھ خاص طٲلب اکھ اوس یِمن، تِمن ٲسۍ وَنان شعبان صٲبِ گنایی۔ شعبان صٲبِ گنایی ٲسۍ ہٲروَن، یَتھ زَن أسۍ وَنان چھِ دارا، چَکہِ دارا، تَتہِ ٲسۍ تِم، تِم تہِ ٲسۍ بَڑِ تھدِ پایِکۍ بُزرگ، مگر تِمو چھےٚ شٲعری کٔرمٕژ حظ کینٛہہ۔ تِمن اوس نہٕ شٲعری سۭتۍ یہِ زیادٕ کینٛہہ۔ البتہ شیر علی باغوان صٲبٕنۍ یۄس شٲعری چھِ، انشاءاللہ کرو أسۍ سۄ برونٛٹھ کُن۔ مگر تَمہِ برونٛٹھ ہاوٕ بہٕ تۄہہِ یِمن ہُنٛد روضے پاک، ییٚتٮ۪تھ زَن شیر علی باغوان صٲب مدفن کٔرِتھ چھِ۔ اور یہِ چھِ صرف اَمہِ پٔرپز خٲطرٕ بہٕ تۄہہِ ہاوان، تاکہِ میٲنِس غیوٗر عوامس، میٲنِس اہلِ تصوفس واتہِ یہِ میسیج کہِ کُس گُنماتھ کتھ جایہِ چھُ مدفن کٔرِتھ، کیازِ یِم چھِ تِم گُنماتھ یِم زن نہٕ یِمن نہٕ زانی کانٛہہ، یِم زن واریاہس کالس گُمنٲمی ہٕنٛدِس عالمس منٛز روٗدۍمٕتۍ چھِ۔ اور بہٕ چھُس پننہِ طرفہٕ ڈپارٹمنٹن، یِم زن سٲنۍ ڈپارٹمنٹ چھِ، یِم اتھ سۭتۍ مُنسلک چھِ، تِمن تہِ رِکویسٹ کران، یِتھ پٲٹھۍ زن باقٕے گُنماتھ چھِ، یِمن گُنماتن تہِ گوٚژھ تِتھے پٲٹھۍ یُن کرنہٕ، کیازِ یِم چھِ، یِہٕنٛز شٲعری اگرے وٕچھو، یہِ چھِ تھدِ پایہِ شٲعری، یِم زن یِمو لیٚچھمٕژ چھِ۔ باقٕے انشاءاللہ الرحمن بہٕ کرٕ کیمرہ مینس حظ رِکویسٹ، تِم کرن آرام سان یِکُن زیارتس کُن حظ، ییٚتٮ۪تھ زن یِہُنٛد روضے پاک چھُ، سُہ کرن یِم شو آف۔ یِم چھِ، السلام علیک یا ایھا القبور۔ غفور، یا سلام علیک یا۔ یہِ چھُ یِہُنٛد حظ اکھ کلام اکھ، یِہنٛدِس یتھ پٔتۍ کِنۍ چھِ کُن تہٕ فیکُن ینہٕ بوونم، پیٖرن پنٕنۍ کینٛہہ نہٕ ہوونم۔ مرشد میون چھُ کینٛہہ نہٕ واللہ، منہٕ پوٚر لا الہ الا اللہ۔ کنہٕ مےٚ بوٗزُم بوونم کُنرٕچ کتھ، ستن ہٲونم اکٲے وتھ۔ شیر علی باغوان لوٚگُس لگس قۄربان، نِش چھُے پانس دوٗر موزان۔ یہِ چھُ کلام اکھ حضرت شیر علی باغوان صٲبُن رحمتہ اللہ علیہ صٲبُن، یُس زن ییٚتٮ۪تھ یِم ٲسۍ صفی تہِ لیکھان حظ پننِس پانس حظ۔ یہِ چھُ یِہُنٛد مرقدِ شریٖف، ییٚتٮ۪تھ زن یِم مدفن کٔرِتھ چھِ۔ اور ییٚتٮ۪تھ چھِ یِہٕنٛز اہلیہ تہِ دفن، یُس زن یِمن پنُن میراثی آبٲیی ملگُزار چھُ ییٚتٮ۪تھ۔ ییٚتٮ۪تھ چھِ یِم دفن۔ اور ییٚمہِ پتہٕ چھِ یِہِنٛدۍ فرزند، یِم تہِ چھِ ییٚتی دفن، فقیٖر شیر علی بٹ صٲبٕنۍ یِم زن فرزند چھِ ٲسمٕتۍ۔ اور وننہٕ چھُ یِوان زِ 1976 منٛز چھِ ییٚمہِ دُنیا یِمو نقل کوٚرمُت ظٲہری طور۔ تَمہِ پتہٕ 1976 تہٕ برونٛٹھ یِمن 50 یا 55 ؤری وٲنٛسہِ منٛز چھِ یِم ییٚمہِ عالمہٕ رۄخصت گٔمٕتۍ۔ اور یُس یِہُنٛد سلسلہٕ چھُ اوسمُت، یہِ چھُ سلسلہ قادریہ اوسمُت، اور سلسلہ قادریہ سۭتۍ چھِ ٲسمٕژ یِمن وابستگی، حتیٰ کہِ سُہ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ کہِ سلسلہ قادری حق برابر شیر علی باغوان ونتہٕ سر۔ یوٚد یِہوٚے چھِ پانس نِش مےٚ جمع، منہٕ پر لا الہ الا اللہ۔ یہِ چھُ یِمن ہُنٛد آسُن اور یِمن بُزرگن ہُنٛد سُہ آسُن چھُ اَسہِ زِ یِہوٚے چھُ سون میراث۔ اور یِہُنٛد یُس یہِ مےٚ ووٚن اَمہِ برونٛٹھ تہِ، یِہُنٛد مقصد تہٕ مُدعا اوس اَکوے چیٖز، سُہ اوس ماے، محبت، مِلژار، بیٚیہِ یُس یہِ اَسہِ أنٛدرٕ اَکھ طاقت اَکھ چھُ، اَمہِ طاقتٕچ زان دِنۍ۔ اور یَتھ طاقتَس پَتہٕ ییٚمِس آدمَس شرف آو دِنہٕ، شرف المکان، یہِ چھِ تَمِچ دٔلیٖل حظ یِمَن گُنماتَن نِش ٲسمٕژ۔ ماشاء اللہ، انشاء اللہ الرحمن کَرو بیٚیہِ کُنہِ وِزِ، بیٚیہِ کُنہِ گُنماتَس سۭتۍ ہاوو بہٕ تۄہہِ ییٚتٮ۪تھ زَن بیٚیہِ کانٛہہ یُس گُمنٲمی ہِنٛدِس عالمَس منٛز چھُ، تِمَن ہُنٛد تہِ کَرناوو بہٕ تۄہہِ زیارت۔ فی الحال آز گوٚو یُتُے۔ السلام علیکم ورحمۃ اللہ۔ بِہِو تُہۍ تہِ خۄدایَس حوال، بہٕ تہِ خۄدایَس حوال۔ دُعاہن منٛز ٲسۍزیو یاد تھاوان اور انشاءاللہ أسۍ گژھو پننِس مقصدس منٛز کامیاب گژھٕنۍ۔ والسلام۔